پیارے بچو، کلاس 6تھ، تہٕ أسۍ چھِ پران لیسن نمبر 1، برونٛسہِ پٮ۪ٹھ چِٹھۍ، یَتھ منٛز اکھ یار چھُ بیٚکِس یارَس لیکھان چِٹھۍ برونٛسہِ پٮ۪ٹھ۔ سُہ چھُ آسان پننِس مامَس سۭتۍ، یُس تحصیٖلدار چھُ آسان بنیومُت، تَس سۭتۍ آسان برونٛس گوٚمُت، تہٕ تَتیُک حال احوال، تَتہِ یُس سُہ چکر وکر کران چھُ، سُہ کٕم کٕم جایہِ چھُ وٕچھان، سُہ چھُ اَتھ چِٹھِ منٛز سورُے یہِ حال احوال لیکھان، سورُے اِن ڈِٹیل لیکھان أمِس پننِس یارَس پرویز صٲبَس، بہٕ کَپٲرۍ کَپٲرۍ گوٚوُس۔ تہٕ آز پَرو أسۍ اَمیُک دوٚیِم حِصہٕ۔ رازبیٖر تہِ چھُ جوٚمیُک اکھ بوٚڑ علاقہٕ۔ دَپان رازبیٖر تہِ ہسا چھُ جوٚمیُک اکھ بوٚڑ علاقہٕ۔ أسۍ روٗدۍ اَتہِ 4 دۄہَن۔ دَپان چھُس، یُس ہسا یہِ رازبیٖر چھُ، اَتہِ ہسا روٗدۍ أسۍ 4 دۄہَن، یعنی 4 دۄہَن۔ تھانہٕ منڈی نکھٕ چھُ شاہدرہ کِنۍ خوٗبصوٗرت بالہٕ تھنٛگٮ۪ن منٛز باغ۔ حضرت سید غلام شاہ بادشاہ رحمتہ اللہ علیہ سٕنٛز زیارت گاہ۔ دَپان یُس یہِ تھانہٕ منڈی چھِ، اَتھ نکھَے ہسا چھِ شاہدرہ کِنۍ خوٗبصوٗرت بالہٕ تھنٛگٮ۪ن منٛز باغ، یعنی خوٗبصوٗرت کوہن بالن منٛز باغ ہسا چھِ اکھ زیارت اکھ۔ کٔمۍ سٕنٛز زیارت؟ حضرت سید غلام شاہ بادشاہ۔ اور چھِ طرفاتو پٮ۪ٹھ لُکھ واتان۔ دَپان یُس ہسا یہِ زیارت چھِ بابا غلام شاہ بادشاہ صٲبٕنۍ، اور ہسا چھِ طرفاتو پٮ۪ٹھ لُکھ واتان۔ یہِ زیارت چھِ رازبیٖر پٮ۪ٹھٕ 34 کِلوٗمیٖٹر دوٗر۔ رازبیٖر ہٕنٛدۍ واریاہ لُکھ چھِ کٲشُر بولان۔ دَپان یہِ زیارت ہسا چھِ رازبیٖر پٮ۪ٹھ کوٗتاہ دوٗر؟ 34 کِلوٗمیٖٹر۔ تہٕ یُس ہسا یہِ رازبیٖر چھِ، اَتِکۍ واریاہ لُکھ چھِ کٲشُر زبان بولان۔ یِتھ کٔنۍ أسۍ کٔشیٖرِ ہٕنٛدۍ چھِ کٲشُر کران، اَتِکۍ واریاہ لُکھ ہسا چھِ کٲشُر بولان۔ شہباز رازبیٖری تہٕ فدا رازبیٖری چھِ اَتِکۍ مشہوٗر کٲشِرۍ شٲعر۔ دَپان اَتِکۍ مشہوٗر کٲشِرۍ شٲعر ہسا چھِ کُس کُس؟ اکھ شہباز رازبیٖری تہٕ بیٚیہِ فدا رازبیٖری۔ شاہدرہ شریٖفَس منٛز چھِ اکھ ساینس یونیورسٹی تہِ بناونہٕ آمٕژ۔ دَپان یُس ہسا شاہدرہ شریٖف چھُ، اَتھ منٛز ہسا چھِ اکھ ساینس یونیورسٹی تہِ آمٕژ بناونہٕ۔ تہٕ اَمہِ علاوٕ کیٛاہ چھِ وَنان؟ دَپان چھِس، أسۍ ہسا گٔے بدروا تہِ۔ یہِ چھُ بالن ہٕنٛزِ کۄچھِ منٛز اکھ مٲرۍ مُنٛد علاقہٕ۔ یہِ تہِ ہسا چھُ بالن منٛز باغ، کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ اکھ مٲرۍ مُنٛد علاقہٕ۔ مامہٕ ٹٲٹھۍ ووٚن، بدروا تہِ چھُ اوسمُت گۄلاب سِنٛگنِس زمانس تام اکھ خۄد مۄختار ریاست۔ دَپان چھُس، یُس ہسا مامہٕ ٹوٹھ چھُ، تٔمۍ ہسا ووٚن کہِ یُس گۄلاب سِنٛگُن زمانہٕ اوس، تَتھ تام ہسا ٲس یہِ تہِ اکھ اِنڈِپٮ۪نڈنٹ سٹیٹ، خۄد مۄختار ریاست۔ بدرواہَس چھِ لۄکٕٹ کٔشیٖر تہِ وَنان۔ دَپان اَتھ ہسا چھُ، یُس یہِ بدروا چھُ، اَتھ چھُ بیٛاکھ ناو وَنان لۄکٕٹ کٔشیٖر۔ کیٛازِ چھِس وَنان؟ یہِ علاقہٕ چھُ عٲلی شان، یہِ علاقہٕ چھُ عٲن تہٕ گٲن کٔشیٖر ہیوٗ۔ یہِ علاقہٕ ہسا چھُ کیُتھ؟ عٲن تہٕ گٲن، یعنی یہِ چھُ کٔشیٖرِ سۭتۍ واریاہ رَلان۔ تَوَے چھِ اَتھ وَنان لۄکٕٹ کٔشیٖر۔ اَتہِ چھُ مہا کالی ہُنٛد مشہوٗر مندر تہِ۔ دَپان اَتہِ ہسا چھُ مہاکالی ہُنٛد مشہوٗر مندر تہِ۔ لُکھ چھِ کٲشُر بولان۔ تہٕ اَتہِ ہسا چھِ لُکھ کَتہِ؟ بدرواہَس منٛز کٲشُر، اَصٕل پٲٹھۍ کٲشُر بولان۔ اَتھ علاقَس منٛز چھِ کٲشرِ زبٲنۍ ہٕنٛدۍ ناماوار شٲعر پٲدٕ گٔمٕتۍ۔ دَپان یُس ہسا یہِ بدروا علاقہٕ چھُ، تہٕ اَتھ چھِ لۄکٕٹ کٔشیٖر وَنان۔ اَتہِ چھِ لُکھ کٲشُر بولان اَصٕل پٲٹھۍ۔ تہٕ ییٚمہِ جایہِ کٲشُر آسان بولان، تَتہِ آسان کٲشِرۍ شٲعر تہِ، ضروٗری کَتھا۔ دَپان اَتہِ ہسا چھِ مشہوٗر کٲشِرۍ شٲعر کُس کُس؟ أکِس چھُ ناو کیٛاہ؟ رسا جاودانی، یُس مشہوٗر شٲعر چھُ۔ بیٛاکھ چھُ وفا بدروٲہی تہٕ بیٚیہِ چھُ بشیٖر بدروٲہی بیترِ۔ تہٕ بیترِ گوٚو وغیرہ، یعنی اَمہِ علاوٕ تہِ چھِ کینٛہہ شٲعر۔ تہٕ اِنشاء اللہ آز پوٚر اَسہِ اَمیُک دوٚیِم حِصہٕ، پگاہ پَرو أسۍ اِنشاء اللہ اَمیُک ترٛیٚیِم تہٕ ٲخری پارٹ۔ باقی السلام علیکم۔